رٹس ماج تو بیین رٹس زنہ ہتو مے کیا بنہ ہتو مے کیا بنہ ہتا ستن زنان مہنس کس سنہ ہتو مے کیا بنہ ہتو مے کیا بنہ اے وی مہنس پس ون اے بوزا یل وی مہنس پس ون بوزا پس آئی ٹور زنان تل شور پس آئی ٹور زنان تل شور یم کت آئی یور یت کس رن ہتو مے کیا بنہ ہتو مے کیا بنہ زنان کورم فون بوے آو میون زنان کورم فون بوے آو میون اور ہز کوکر جوڑا ہارو چون زنہ ہند پس مہنو کسو ون ہتو مے کیا بنہ ہتو مے کیا بنہ دہس آوس تھکت وتھ دتے چائے دہس آوس تھکت وتھ دتے چائے دہس آوس تھکت وتھ دتے چائے شرین کنم کتھا دس یہ کس بلا آئے شرین کنم کتھا دس یہ کس بلا آئے چائے پے ترٹھ شر رٹن کھن ہتو مے کیا بنہ ہتو مے کیا بنہ لیکھان تو جنید صوب ون ہتو مے کیا بنہ ہتو مے کیا بنہ اکین رٹس ماجہ بیین رٹس زنہ ہتو مے کیا بنہ ہتو مے کیا بنہ پیج کرو فالو دو تھی روزو خوش تو روزو خوش آمین بیٚیہِ کٔرِو سون ویٖڈیو شِیر اِنشاء اللہ آسہِ نٔیِس ویٖڈیوَس منٛز رُت کینٛہہ اَصٕل جوک ییٚمہِ سۭتۍ تُہۍ خۄش گٔژھِو باقٕے وَسَلام